ہتھ درود پاک پڑھان بہ کر زیاد پڑھ یہ تہجد پڑھان بہ پڑھ امہ کھت مزید زیادہ یہ اکس گھنٹس پڑھان بہ پڑھ ڈڑس گھنٹس یعنی کمپٹیشن کت یہ مطلوب یہ اللہ تعالیٰ اجازت دیوان ترغیب دیوان کمپٹیشن کرو مگر دنیاوی امورن مز تہ کیا وجہ کیا دنیا مٹہ دنیا زندگی مٹہ دنیا بہبودی مٹہ دنیا یہ ساری رنگ ریلی گھس ختم او میانو بندو آخرت نہ گھس ختم کی تی چیز ہمیشہ کے ول آخرت خیر و ابقا آخرت دنیا کھت بہتر تو سہ باقی روزن وول تت گھن افسوس گھن کہ ہائے یہ تہ مونے ہمسائے یہ تہ مون دوس یہ تہ مینی ہمسائے بائے چھنا سمجھ آو تت گھن افسوس گھن کی میں ام سن کھت زیادہ زندگی گزار تو شاید حدیث پاک بوزمت دون صحاب صبن گو انتقال اک صحابی گو شہید رضی اللہ تعالیٰ ام پتہ گو اک وہر بعد بیس صحابیس انتقال کیا گوس گوڈ گو اکس صحابیس میلے شہادت پتہ گو بیاکھ صحابی تمس گو انتقال انتقال مانا قضائی موت آو ام پتہ چھ اک صحاب صبی من دشونی جنت وشن خیب مز کیا وشن ام صحابی ان وشن دشوی صحاب صب خیب مز مگر اس دوم وری ام انتقال کریاو یہ گو ہمس برو جنتس کمس برو شہیدس برو امس صحاب صبس گو تعجب دو ہو گڈ گسیا کس گسن شہید گسن پتہ گسیا ہاک گسن یہ رودس اشکال ذہنس مز آو در خدمت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم خواب مز خواب آز وچھن والد دپان خوابن چھن کانہہ حقیقت کی اگر نہ حقیقت آسہ حضرت دیہ نہ جواب حضرت بوجھ نہ صحابان خواب حضرت کرے نہ پنی خواب ارشاد کیا فرماہن پنی خواب تہ خوابن چھ اکھ مقام اکھ حیثیت اکھ شریعتس مز خواب چھ یوں ہی بیکار آسن کہین اون مز چھ اکھ بہرحال یہ واریہ زیوٹ اکھ بہرحال موضوع اکھ خوابن چھ پنی حیثیت شریعتس مز حدیث پاکس مز چھ خواب یا چھ ژتجی حصہ نبوت یا چھ دو تیجی حصہ نبوت یا چھ ستم یا دستم حصہ نبوت یم چھ واریہ روایات چھ اگر نہ خوابن کانہہ حیثیت آسہ تیل کتہ فرماہن حد تو فرما وہی گئی بان البتہ خواب رود باقی کیا رود سمجھ آئی خواب ذریعہ اشارات ایمان والن میل خواب ذریعہ انسانس واریہ چیز ہموار گھن اس تہ گھس انسان خوابس یوں ہی بیکار سمجھن خوابس پنی اک حقیقت آسن پنی اک حقیقت آسن قرآن پاکس مز آئی نا خواب بیان کرنے کی آیا کرن چھا کن جائے چھا کن جائے سورہ یوسف ابتدا مز چھا کن کہین حضرت یوسف علیہ الصلوۃ والسلام وچھنا خواب کہ میں سنو پنس والد صاحبس تمو کیا فرموس لا تقصص رؤیاک اے میانہ بیٹا ان پن خواب کنس ونک ان پتہ یم چھ خلاف سائشی کرن اگر نہ خوابس کانہہ حیثیت آسہ تو حضرت یوسف علیہ السلام والد محترم حضرت یعقوب علیہ السلام کیازِ رکاہن تم دس ہے خواب چھ خواب ات کچھ ونان اور اللہ تعالیٰ کیازِ کرے قرآن پاکس مز نقل سڑ علماء کرام چھ کن سات خواب کرن بیان پتم لٹ کریو حضرت مفتی نذیر صبن خواب بیان حس دپان ہے یم چھ مولوی خواب یوت ونان حس خوابن چھن کانہہ حیثیت یم چھ خوابن پیٹھ یو کرن حس حدیث پاکس مز چھ بلکہ قرآن پاکس مز چھ لہم البشرا فی الحیات دنیا ایمان والن خاطر چھ بشارت دنیا مز ات بشرا پان تفسیر کورمت حضرت نبی پاک علیہ الصلاۃ والسلام اور رویا صالح ذریعہ کم ذریعہ فورم دنیاوی بشارت کیا چھ ایمان والس فورم سہ خواب وچھن کیا چھ وچھن یا چھ پان وچھن یا چھ تمس متعلق کانہہ وچھن حس دپان ہے خواب یم چھ خوابے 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 ونان حس حضرت نبی پاک علیہ الصلاۃ والسلام وچھ خواب مدینہ طیبہ مز ہجرت کرت کیا وچھ کچھ طواف کعبہ کرن بیس مس کی جانی سار صاحب صاحب نبی پاک علیہ الصلاۃ والسلام کور سفر ات پیٹھ شروع کت پیٹھ خواب کس بنیادس پیٹھ سمجھاو تہ اس اور پانچ تعبیر دیون صاحب صبن حضرت نبی پاک علیہ الصلاۃ والسلام حضرت ابو ہریرہ سو شاگرد اکھ حضرت ابن سیرین رحمۃ اللہ علیہ سوس رئیس المعبرین اگر خوابن کانہہ حیثیت آسہ نہ کہ ابو ہریرہ کت ہیچنائن صحابی رسول امس پنس شاگردس خوابن ہند تعبیر حس اس سے گھس انسان چڑیل مزاج بن ہاں پتہ آسہ نہ کہ مگر انکار تہ کرن سمجھ آو یہ بوزن واریہ ہن اس فیس بک یہ عجیب اللہ تعالیٰ کر یہ گمراہی اک ذریعہ اللہ تعالیٰ امہ سی گئی واریہ گمراہ واریہ گئی تباہ تہ برباد ہر چیزس انکار ہر چیزس انکار ہر چیزس انکار امیک معنی گو مے چھنہ پتہ کیا تو ٹھیک مے نہ آسہ پائے کہ کم سے کم اعتراض تہ کرو نہ کانسہ بہرحال کت محدثین چھ کتاب رویا پان درج کر ہر حدیث کتاب تقریباً کتاب
سمجھ آو تُہۍ حظ اگر نہٕ خوابن کانٛہہ حیثیت آسہِ ہا کہِ اِمام بُخاری اوسا نعوذ باللہ من ذالک وقت ضایہِ کرُن سمجھ آوا باقٕے اِمام ترمذی باقٕے محدثین تِمن کیاہ گٔیو تِم کرن حدیثن کِتابن منٛز خوابُک بیان حظ اگر نہٕ یِمن کانٛہہ حیثیت آسہِ ہا سمجھ چھا یِوان تۄہہِ بہرحال ترٲیِو أتی بہٕ اوسُس خبر کیاہ عرض کران یہِ کَتہِ درٛایہِ کَتھ خوابٕچ آ یُتھُے صحابی شہیٖد گوٚو أمِس صحابس روٗدُس اِشکال دوٚپُن شہیٖد گژھِ ہا گۄڈنٮ۪تھ گژھُن پَتہٕ گژھِ ہا حق گژھُن ہُمِس آو قزٲیی موت ہُمۍ کٔر زندگی پیش گۄڈَے گژھِ ہا کُس گژھُن شہیٖدن چھُ واریاہ فضیٖلت حدیٖث پاکَس منٛز واریاہ زیادٕ فضیٖلت آمٕژ بہرحال یہِ گوٚو حضرت نِش عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ وٕچھ خاب فرمَس کیٛاہ خاب وٕچھو حضرت یِم وٕچھ مےٚ یُس سُہ صحابی اوس نہ آز پٔتمہِ ؤری شہیٖد گوٚمُت تہٕ پَتہٕ گوٚو بیٛاکھ تٔمۍ سٕنٛز سۭتۍ یِمو اَنیو اِکٹھے اِسلام کَریو یِمو اِکٹھے قبوٗل یعنی اَکی وِز اَکی دۄہ کَریو یِمو اِسلام قبوٗل اَکھ گوٚو شہیٖد اَکھ ؤری برونٛٹھ بیٛاکھ بیٚیِس گوٚو قزٲیی موت آو بیٚیِس اَکھ ؤری پَتہٕ حضرت مےٚ حظ وٕچھ یِہوے یُس مےٚ یعنی قزٲیی موت آو سُہ گوٚو گۄڈنٮ۪تھ جنتَس منٛز دٲخٕل ژٕ چھُ گۄڈٕ گژھِ ہا شہیٖد گژھُن فرمَس اَدٕ ٹھیٖک حظ چھُ صاحب صٲب اَتھ منٛز چھُنہٕ کانٛہہ اِشکالا وِشکالا عرض کوٚرُن حضرت سُہ چھُنہ شہیٖد گوٚمُت گۄڈٕ گژھِ نہ حظ سُے گژھُن فرمٲیِس میٛانہِ صحابی ییٚمۍ چھُنہ تٔمِس پَتہٕ اَکھ ؤری گُزورمُت کیٛاہ گُزورُن ییٚمۍ صحابِیَن گُزور تٔمِس پَتہٕ اَکھ ؤری أمۍ تھاینا أکِس ؤریَس روزٕ یعنی رمضان کِس رٮ۪تَس تھایا نہ روزٕ أمِس آے رمضانو تَتھ منٛز أمۍ تھاینا روزٕ أمِس چھُنہ أکِس ؤریَس نٮ۪ماز پٔرمٕژ أمِس چھُنہ قۄرانٕچ تِلاوت کٔرمٕژ أمی چیٖزَن أمی ییٚمہِ ؤرِچ عبادتَن نیوٗ أمۍ سُنٛد مقام بَڑٲوِتھ أمِس شہیٖد صاحب صٲبَس پٮ۪ٹھ تہِ حظ یُس اِنسان یَتھ زِندگی نہٕ اوقاتَن اعمالَن منٛز لگایہِ بیٛاکھ آسہِ بَس فرٲیِض نوفلٲت پَران ہُمِس تٔمِس آسہِ ہا درجہِ برابر تَتہِ حظ اِسلیے فرمُکھ اِبراہیٖم علیہ صلات وسلامو یا رسول اللہ صلی اللہ علیہ وسلم جنت چھُ چٔٹیل میدان پنٛنٮ۪ن اُمتِیَن منٛز یو اعمالو سۭتۍ سَجٲیِو تَتہِ سُہ باغ پَنُن حدیث پاکَس منٛز چھُ اِنسان چھُ دَہہِ لَٹہِ سورہ اِخلاص پَران کٔژِ لَٹہِ قُلْ هُوَ اللّٰهُ اَحَد اللّٰهُ الصَّمَد لَمْ یَلِد وَلَمْ یُولَد وَلَمْ یَکُن لَهُ کُفُوًا اَحَد کوٗتاہ ٹایم لوٚگ 30 سیٚکَنٛڈ تہِ آسن نہٕ لٔگمٕتۍ کینٛہہ یُس دَہہِ لَٹہِ پَرِ 30 ضَربہِ 10 دِیِو سُہ کوٗتاہ گوٚو 300 سیٚکَنٛڈ تِم کٔژ مِنَٹ گٔے 5 مِنَٹ گٔے نا 6 سُہ دِیُس یہِ ہسا یہِ کٔرِوُس یہِ ہسا یہِ یہِ حظ یہِ کیٛاہ چھِ وَنان مَلٹی حظ یہِ حظ نہ ضَرب نہ حظ تقسیٖم یَتھ تۄہہِ وَنان چھُو ڈِوایڈ کَرُن کوٗتاہ کٔژ مِنَٹ گٔے 5 مِنَٹ گٔے 5 مِنٹَن منٛز نِیہِ 10 لَٹہِ پٔرِتھ بٔلکہِ 5 مِنَٹ تہِ لَگنَس نہٕ کینٛہہ گۄڈٕ ما لَگنَس حظ 5 مِنَٹ تہِ لَگنَس نہٕ کینٛہہ 2 مِنَٹ یا 2.5 مِنَٹ لَگن أمِس سورہ اِخلاص 10 لَٹہِ پَرنَس حدیٖث پاکَس منٛز چھُ یُتھُے 10 لَٹہِ اِخلاص سورہ اِخلاص مۄکلایہِ پٔرِتھ جنتَس منٛز گژھِ اَکھ محل خانہ تیار کیٛاہ گژھِ بَنیو محل خانہ کوٗتاہ بوٚڑ ییٚتہِ حظ 2.5 کَمرٕ آسن حدیٖث پاکَس منٛز چھِ 60 ساس کَمرٕ چھِس کٔژ ساس 60 ساس کَمرٕ ہر دروازَس پٮ۪ٹھ چھُ ڈور کیٖپَر مےٚ موٗجوٗد حظ ہور اَکھ چھِ کھڑا بیٚیہِ کَمیُک بَنیو رۄبہِ ہُنٛد سَمجھ آوا یِمَن سیرٮ۪ن ہُنٛد نہ سۄنہٕ سُنٛد تہٕ چانہِ ہِنٛدۍ سیرٮ۪ن ہُنٛد بَناونہٕ اور بیٚیہِ دُنیِہُک یہِ بے ویلیوٗ سۄن نہٕ کینٛہہ یُس ٹرٛانسپیرَنٛٹ آسہِ اورٕ یورٕ آسہِ اَسہِ گاش تَران حظ یوٗت قۭمتی محل خان گژھِ کٔژو مِنٹو سۭتۍ تیار 2.5 مِنٹو سۭتۍ گژھِ تیار حدیٖث پاکَس منٛز چھُ یُس صُبحن پَرِ وَل سورہ لیل پَرِ کیٛاہ پَرِ صُبحن پَرُن زَن کوٚرُن یوٗتاہ سورُے سۄن چھُ دُنیاہَس منٛز زَن کوٚرُن یوٗت خۄدایَس وَتہِ منٛز خرچہٕ حظ یوٗتاہ ثواب میلٮ۪س یعنی اعمال چھِ واریاہ کَرنٕکۍ مگر أسۍ کیٛاہ چھِ أڑۍ چھِ شۄنٛگِتھ أڑۍ چھِ نٮ۪ماز تہِ پَران اَڑٮ۪ن چھُنہٕ بِچارٮ۪ن کینٛہہ نصیٖبسٕے گژھان اور بعض حظ چھِ نٮ۪ماز پَران دَپان بَس وۄنۍ تھٔکۍ وۄنۍ کیٛاہ حالانکہِ مُسلمان گژھِ نہٕ تھَکُن موٚزوٗر چھِ کٔژَن گَنٹَن موٚزوٗرۍ کَران 8 گَنٹَن چھُنہٕ آز کَران یا 7 یا 6 گَنٹَن چھُ لٲزمَن کَران سُہ حظ سُہ چھا وَنان بہٕ حظ تھوٚکُس وۄنۍ بیٚہمَے بہٕ بیٚیہِ کوٗتاہ چھُس میلان پَتہٕ 500 رۄپیہِ یا 700 رۄپیہِ اگر بَرٲے گژھِ کَرنہِ تہٕ 1000 رۄپیہِ دِنہِ زیادٕ کھۄتہٕ زیادٕ کوٗتاہ تھَکٲیِتھ پَنُن پان ییٚتہِ کیٛاہ چھُ 10 لَٹہِ 2 مِنٹَن کٔرٕن قدٕر سَمجھا پوٗرٕ زِندگی تہِ اگر بادشاہت کَرِ تیُتھ مکان ہیٚیہِ نہٕ بَنٲیِتھ کینٛہہ کِنہٕ ہیٚکہِ بَنٲیِتھ حظ وجہ کیٛاہ چھُ أسۍ چھِنہٕ پَنٕنہِ زِندگی قدٕر کَران کینٛہہ اَسہِ چھُنہٕ مقصدٕے پَنٕنہِ زِندگی ہُنٛد کانٛہہ مُتعیٖن نیوٗمُت کٔرِتھ میون مقصد چھُ بہٕ اوسُس واریاہَن لَٹہِ وَنان بَچہِ سُنٛد مقصد چھُ مےٚ گژھِ تَماشا میلُن تہٕ بہٕ گِنٛدٕ تَتھ غلط چھا کِنہٕ صحیح تٔمِس ہٮ۪کو نہٕ کانٛہہ وازٕے پٔرِتھ فِلحال پَتہٕ ییٚلہِ جوان گوٚو اِنسان بالٮ۪ن گوٚو عقل آیَس وۄنۍ چھُس نہ شریعت گژھان مُخاطب أمِس کُنَتھ أمِس سۭتۍ وۄنۍ خُشیرِتٕچ پابنٛدی چھِ کَرٕنۍ یُتھُے جوان گوٚو وۄنۍ چھِ أمِس 2 چیٖز گژھان سوار اَکھ چھُ أمِس گژھان زیبو زیٖنت سوار
وۄنۍ گژھِ مےٚ پینٛٹ آسُن عالی شان، وۄنۍ گژھِ مےٚ ہیٖپی آسُن عالی شان. أدی اوس یِمَن جوان فون کَران حظ، کرٛیم ہٮ۪کو حظ مٔتھِتھ، کیٛاہ کَروا کرٛیم؟ یعنی یِہوے حظ. اَکھ اوس بُزرگا فرمان، تٔمۍ کوٚر بیان پڑوسُک أکۍ بُزرگَن، دوٚپُن برونٛٹھ ٲسۍ اَژان بیت الخلاہَس منٛز، بیت الخلا مانا باتھ روٗم ییٚتہِ اِستِنجا کَران چھُ اِنسان، دوٚپُن بیت الخلا ٲسۍ اَژان، تَتھ چھِ وَننٕے اردوٗ پٲٹھۍ بیت ال، اَصٕل چھُ یہِ عربی لفظ بیت الخلا، بیت ال بیت مانا گوٚو گَرٕ، خال خلا مانا گوٚو خالی کَرنے کی جگہ، خالی کَرنے کی. کیٛاہ چھِ خٲلۍ کَران تَتہِ؟ یٔڑ چھِنہٕ حظ لٔژراوان، أتھۍ ٲسۍ وَنان بیت الخلا مانا گوٚو پیٹ خالی کَرنے کی جگہ، پیٹ. حضرت ٲسۍ فرماوان یُتھُے برونٛٹھ اَژے اِنسان بیت الخلا، یورٕ اوس گژھان نَستہِ تھپھ کٔرِتھ، اورٕ تہِ اوس نیران نَستہِ، چُٹکِیَن منٛز اوس واپَس نیران حظ. فرمُکھ آز چھِ آسان ڈاے گَنٹہٕ بعد چھُ واپَس نیران یہِ، وجہ کیٛاہ؟ تَتھ چھُ میکَپ لَگٲیِتھ سورُے سامان، شیٚش چھُ سَجٲیِتھ، نٔے دۄہ چھُنہٕ تیوٗت سامان آسان کینٛہہ یوٗتاہ أزکِس باتھروٗمَن منٛز چھُ سامان آسان حظ. حقیٖقت نہ، بہٕ چھُس کُنہِ ساتہٕ گژھان، چھُنہ بیان ویان کَرنہِ گژھان، پَتہٕ چھُ کُنہِ ساتہٕ پٮ۪وان یہِ ہسا یہِ وضوٗ کَرنٕچ ضوٚرَتھ، کٲنٛسہِ چھُنہٕ باتھروٗمَس منٛز چھُ آسان، اَڑٮ۪ن چھُ آسان تیوٗت لَگٲیِتھ اِنسان چھُ حٲران گژھان، یہِ چھا کاسمیٹِکٕس دُکان کِنہٕ یہِ چھُ حقیٖقت حظ. تُہۍ تہِ ٲسِو وٕچھان حظ، یعنی اَکھ مَتھُن پَتہٕ چھُ بیٛاکھ مَتھُن پَتہٕ چھُ بیٛاکھ مَتھُن پَتہٕ چھُ کیٚتھان کَرُن، اورٕ آو تہٕ کو گوس اورٕ یورٕ کینٛہہ، پانٛژھ مِنٹہِ بعد چھُ بیٚیہِ آسان خبر ہیٖپی مہ ڈَلیو، خبر یَتھ بٕتھِس ما گوٚو کُنہِ جایہِ داغ ما لاریو، خبر یہِ کرٛیم ما ؤژھ مےٚ. جوانَن چھُ گوٚمُت یہِ سوار اللہ تعالیٰ کٔرِن ہم. خواتیٖن اوس مِزاجی تہٕ تِم ٲسۍ نہٕ اَمہِ نِش پَتھ پھیران کِہیٖنۍ تہِ، تِم چھِ ڈاے ڈاے گَنٹہٕ دِوان صُبحن میکَپ کَرنَس، یعنی ییٖژ وقتہٕ چھُ ضایہِ گژھان، نَتہٕ کیٛاہ چھُ کَرُن حظ. آز اوٗرۍ مَتھاوان بٕتھِس دِہَن پھَشا وَشا اللہ اللہ خٲر صلی اللہ، میکفہٕ سۭتۍ چھُنہٕ بُتھ چَمکان کینٛہہ. اگر تُہۍ سٲنۍ اکابر علما وٕچھو نہٕ الحمدُ اللہ تِہُنٛد روے چھُ زَبردست چَمکان حظ، کیٛاہ تِم چھا میکَپ کَران حظ. ییٚمِس روے آسہِ چَمکاوُن حظ، اَکٲے عمل وَنَس بہٕ، سجدَس منٛز کٔرِنۍ واریاہ زیادٕ کثرت سان دُعا، اور بیٚیہِ چھُنہٕ لمبا سجدہ کَران تُہۍ سُہ روے چَمکہِ کِہیٖنۍ حظ. کرٛیمو پرٛیمو سۭتۍ چھُنہٕ یہِ روے چَمکان، اللہ تعالیٰ چھُ نوٗر اَکھ عطا کَران، نوٗر اَکھ. اَکھ بُزرگا گوٚو اَمریٖکہ بیان کَرنہِ، تہٕ یُتھُے اَمریٖکہ کِس یَتھ ہوٲیی اَڈَس منٛز روٗد اِنتِظار کَرنہِ جہازَس خٲطرٕ ویٹِنٛگ حالَس منٛز، اَکھ شرٲبۍ اَکھ نوجوان آو، دوٚپمَس حضرت مولانا مےٚ آپ جیسا بَننا چاہتا ہوں. حضرت فرموس ژےٚ کیٛاہ شراب بوتلَس اَتھَس منٛز؟ دوٚپمَس حضرت فرموس ژےٚ کیٛاہ چیٖز کٔمۍ اوٚنُکھ کھیٖنچِتھ ژٕ مےٚ کُن؟ وَنَس یۄس ژےٚ لایِٹ چھےٚ یہِ بٕتھِس پٮ۪ٹھ، أمۍ لایٹہِ کوٚرُس بہٕ ژےٚ کُن مایہِ. کیٛاہ بُزرگَن ٲس سۄ کرٛیم ؤژھمٕژ حظ، تٔمۍ ٲس سۄ ہُتہِ سۄ فِم تہٕ کیٛاہ کیٛاہ کَرنٲومٕژ حظ، تِم چھِ آسان مَتیمٕتۍ تِمَن رَز ہٮ۪تھ تِم ہُم حظ نٲیِد حظ، اللہ تعالیٰ کٔرِن رحمَس، کوٗت عذاب چھُ گژھان تَتہِ. اِسلیے گژھِ نہٕ اِنسان اَتھ پریشٲنی منٛز مُبتلا گژھُن، عبادت کٔرِو گۄناہ نِش بٔچِو، تُہۍ وٕچھِو نوٗرَن ییٚتہِ کیٛاہ یی حظ. یُس دۄیَن گَنٹَن تہِ میکَپ آسہِ کَران ہُنۍ سٕنٛدِس نوٗرَس تہٕ ہُنۍ سٕنٛدِس روشنی واتہِ نہٕ، اور بیٚیہِ ییٚتہِ تہِ روشنی بیٚیہِ قیامتٕکۍ دۄہ تہِ روشنی. ہُمِس وۄتھِ میکَپ تہٕ گژھِ بَدصوٗرت، ہُمِس وۄتھِ ہُمِس ما وۄتھِ یہِ، سُہ کَتھ جایہِ تہِ تھٲیِن تٔمِس وۄتھِ نہٕ کرٛیم ویم کینٛہہ. اور بیٚیہِ کیٛاہ چھُ، یہِ نوٗر چھُ بَچٲیِتھ نیُن قیامتٕکۍ دۄہ. قرآن فرماوان نوٗرُہُم یَس آ بینا ایدیٖہِم، ایمان وٲلِس آسہِ عملَن ہُنٛد ایمانُک تقوُک نوٗر اِرد گِرد پَکان اورٕ یورٕ، نوٗرُہُم یَس آ بینا ایدیٖہِم وَ ایمانِہِم، یِمَن آسہِ اِرد گِرد نوٗر، یعنی اَمی روشنی منٛز آسن یِم اَکھ جماعتا یی یِمٕے یِم ڈِسکو ڈانٕس وٲلۍ یِم دُنیاہَس منٛز بُتھ ٲسۍ چَمکاوان، یِم ٲسۍ دَپان شاید أسۍ تہِ گٔے نوٗرٲنی. کیٛاہ گٔے؟ آیہِ واپَس، یِمَن دَپَن ہو تھوڑا بہت رُکتو، تھوڑا بہت کٔرِو توقُف، نَق تَبِس مِن نوٗرِکُم، أسۍ تہِ کَرہو تُہٕنٛدِ نوٗر سۭتۍ کینٛہہ روشنی حٲصِل. ہُم دوٚپُکھ نہ نہ ییٚتہِ نہ میلوٕ، تُہۍ لَر جی او وَرا اَکُم فل تٔمِسو نوٗرا، تُہۍ گٔژھِو واپَس کوٚت دُنیاہَس اَندَر، تَتی کٔرِو یہِ نوٗر حٲصِل. یہِ اوس عملَن ہُنٛد، یہِ اوس عبادتُک، یہِ اوس تقوُک، یہِ اوس سجدَن ہُنٛد، یہِ اوس آہوزٲری ہُنٛد، یہِ اوس خۄدایَس برونٛہہ منٛگ منٛگُک نوٗر، یہِ اوس دُنیاہَس منٛزٕے اَنُن، یہِ اوس تَتہِ تہِ چَمکاوُن تہٕ ییٚتہِ تہِ روزِ چَمکانٕے، یہِ چھُنہٕ ختم گژھان. تہٕ بہرحال اِنسان ییٚلہِ زِندگی قدر کَرُن چھُ تیٚلہِ چھُ یہِ خبر کوٚت واتان حظ، واتہِ نا. سُبحان اللہ پَرُن حدیٖث پاکَس منٛز چھُ سُرُخ، اوٗنٛٹ تہِ اگر تَتھ کُلِس پَتہٕ یُس جنتَس منٛز تعمیٖر گژھِ لگاونہٕ یی، اگر 60 ؤرۍ یَن سُہ دَیہِ اَتھ، تَمہِ کِس سایَس ہیٚکہِ نہٕ وٲتِتھ کِہیٖنۍ تہِ. یہِ کَتھ بُنیادَس پٮ۪ٹھ میلہِ؟ اِسلیے چھِ حدیٖث پاکَس منٛز جنتَس گژھِ اَفسوٗس کَتھ گٔڑی پٮ۪ٹھ، نَتہٕ ما چھُ جنتَس منٛز کانٛہہ نَدامتہ، مگر تَتہِ گژھِ تٔمِس نَدامَت کیٛاہ، ہاے اَفسوٗس زِندگی کیٛازِ اوقات کیٛازِ کٔرۍ مےٚ ضایہِ، بہٕ کیٛازِ اوسُس فیس بُکَس لٔگِتھ، بہٕ کیٛازِ اوسُس یِمَن کِرکَٹ والٮ۪ن سۭتۍ اورٕ یورٕ پَکان. اَتھ وقتَس تہِ آسہِ ہا مےٚ عبادت کٔرمٕژ، اَتھ وقتَس تہِ مےٚ آسہِ ہا سُبحان اللہ کوٚرمُت، کیٛازِ وۄنۍ اوس مےٚ ہمیشُک ٹھِکان، یہِ گژھِ ہا مےٚ عالی شان عالی شان آسُن. اِسلیے گژھِ اِنسان زِندگی خراب کَرُن کہِ بہٕ اوسُس عرض کَران کہِ زِندگی ہُنٛد مقصد کیٛاہ چھُ، اللہ تعالیٰ کیٛازِ زِندگی، یہِ سورُے کایناتُک مقصد آو سُمُت اِنسان، اِنسان سٕنٛز فلاح، اِنسان سٕنٛز کامیٲبی، اِنسان کیٛازِ بَنیو، کیٛاہ بیکار چھےٚ، کیٛاہ موٗ تہٕ مۄکلیو. اللہ تعالیٰ فرمَن نہ اَفا حسِب تُمَن نما خلق ناکُم ابسم وَ اَنکُم اِلَے نالا تُرجعون،
اے انسان کیا سا کورتا گمان بہ مودس تو مکلوس مین داستان گئے ختم چین واپس گھن کی چین زندگی اس بیکار نہ نہ کی بکار مش پن خدیت و قسم چین زندگی اس بکار بیکار کی اس مین عبادت باپت اس مین رضا باپت اسے اس دنیاوی زندگی قدر کرے جوان اخ زیب و زینت میں گیا مشت دیم چیز سوار گو اللہ تعالیٰ کرن ہم سگئی لڑکی ہن شہوت سوار حس اکثر 80% کھت زیادہ کشیر مز جوان یمو پن جوانی ہن مقصد بنو بس لڑکی سمجھ آو حس فونن پہ ثور پانچ شہ گھنٹہ چھ کن گمت اور اگر قریب اس تم سن سکول یا تم سن دفتر تیل چھ بچارس پہ صبح کھکھر دین پانس اور یور کرمس صبح حاضری تراؤن تی گڑ ملاقات کرن پتہ بی واپس یون پتہ بی دگرن گھن پتہ بی تمس دیدار کرن پتہ بی واپس یون کیا زندگی ہن مقصد یہ کتا نادانی اللہ تعالیٰ کرن رحمس یعنی سمجھوئی نہیں انسان زندگی ہن مقصد کیا یہ گھر واجن یہ پتہ یل نکوک موقع وات نکاح کرن اللہ تعالیٰ فرماؤن یہ چان خادمہ خادمہ مانن یہ تسکون الہی ام ذریعہ میری اخ سکون اخ